السلام علیکم محترم ناظرین، امید تُہۍ ٲسِو ٹھیٖک۔ اگر تُہۍ لایف سٹایل بٮ۪مارٮ۪ن منٛز مُبتلا چھِو، تَمہِ پتہٕ ؤری وادو پٮ۪ٹھ دوا چھِو کھٮ۪وان تہٕ دوا ترٛاونہٕ سۭتۍ دود بیٚیہِ بڑان چھُ یا موٗجوٗد چھُ روزان، تہٕ تیٚلہِ پزِ تۄہہِ پننِس قٕسمتس پننہِ عقلہِ واتُن۔ آز اوس مےٚ اکھ پیشنٹ، اکھ مریض، یُس پٔتمیو 5-8 ؤریو پٮ۪ٹھ TG control کرنہٕ خٲطرٕ دوا کھٮ۪وان چھُ، یعنی ٹرائیگلسرائیڈس کم کرنہٕ خٲطرٕ دوا کھٮ۪وان چھُ، مگر یہِ ٹرائیگلسرائیڈس چھُ تیٖتسٕے کالس کنٹرول روزان، ییٖتِس کالس یہِ دوا کھٮ۪وان۔ أتھۍ سلسلس منٛز ژھانٛڈان ژھانٛڈان آو سُہ مےٚ نِش۔ مےٚ ییٚلہِ تٔمِس معاینہٕ کوٚر تہٕ مےٚ وُچھ سُہ کمپلیٹ لایف سٹایل ڈس آرڈرس منٛز مُبتلا۔ تٔمۍ سُنٛد طرزِ زندگی وُچھ مےٚ بالکل مُخٲلف سمتس کُن پکان، وزن تٔمۍ سُنٛد زیادٕ، گٹ سسٹم تٔمۍ سُنٛد کمزور، گیس گژھان، تٔمۍ سٕنٛدِ کھٮ۪ن چٮ۪نٕکۍ طریٖقہٕ غلط۔ تہٕ تٔمِس سۭتۍ أڑِس گنٹس ڈسکس کرنہٕ پتہٕ مون تٔمۍ کہِ نہ، یہِ چھِ غلطی میٲنۍ، چوٗنٛکہِ یَس تہِ اِنسانَس ٹرائیگلسرائیڈ زیادٕ روزان چھُ، کولسٹرال زیادٕ روزان چھُ، فیٹی لِور چھُ، اِوٕن کہِ شُگر چھُ، پتہٕ چھُ سُہ دَوہوے یوت سۭتۍ پنُن دود بلراونٕچ کوٗشِش کران، تہٕ یہِ چھُنہٕ پاسِبل کینٛہہ۔ یِمو لُکو چھُ کینٛژو دوا پنُن غذا بنوومُت، یِم چھِنہٕ دوا بغٲر پنٕنۍ زندگی گُزٲرِتھ ہٮ۪کان کینٛہہ۔ ییٚلہِ کہِ زن یِمہٕ بٮ۪مارِ لایف سٹایل بٮ۪مارِ چھِ، طرزِ زندگی ہٕنٛز بٮ۪مارِ چھِ۔ ییٚلہِ أسۍ طرزِ زندگی بدلاوو، پننہِ کھٮ۪ن چٮ۪نٕکۍ عادات بدلاوو، پننہِ کٲم کار کرنٕکۍ عادات بدلاوو، فزیکل ایکٹیویٹی کرو، تہٕ یِمہٕ بٮ۪مارِ گژھن ٹھیٖک تہٕ دوا گژھِ بنٛد۔ اس لیے مہٕ کٔرِو دواہسٕے پٮ۪ٹھ انحصار۔ بٮ۪مارِ ہُنٛد جڑ وٕچھِو، بٮ۪مارِ ہُنٛد روٗٹ کاز وٕچھِو، بٮ۪مارِ ہٕنٛدۍ وجہ کٔرِو معلوٗم۔ ییٚمہِ وقتہٕ تُہۍ وجہس پٮ۪ٹھ وٲتِو، ییٚمہِ وقتہٕ روٗٹ کازس پٮ۪ٹھ وٲتِو، تیٚلہِ ہیٚکِو تُہۍ آرام سان بٮ۪مٲرۍ رُکٲیِتھ تہٕ دواہو نِش پنُن پان بچٲیِتھ۔ دوا چھُ بہرحال دوا، یِمن دواہن چھِ کینٛہہ سایڈ افیکٹ تہِ آسان۔ اَکہِ اَندٕ اگر یِم تۄہہِ فٲیدٕ دِوان چھُ، مگر بیٚکہِ اَندٕ چھِ یِمو سۭتۍ کینٛہہ نَیہِ بٮ۪مارِ پنپان تہٕ پٲدٕ گژھان، تہٕ ییٚمہِ سۭتۍ تُہنٛزِ زندگی منٛز نَیہِ اُلجھن، نَیہِ بٮ۪مارِ پٲدٕ گژھان، تہٕ تَمہِ پتہٕ چھُو تُہۍ واریاہ زیادٕ، یعنی اَمہِ کھۄتہٕ بجن بٮ۪مارٮ۪ن منٛز مُبتلا گژھان۔ ہوشس ہیٚیِو کٲم، عقلہِ ہیٚیِو کٲم۔ یُس بہٕ وَنان چھُس، 60% بٮ۪مارِ چھِ ییٚتہِ لایف سٹایل بٮ۪مارِ، طرزِ زندگی چھِ بٮ۪مارِ۔ یہِ چھُنہٕ اَپُز، یہِ چھُ سٹڈی کٔرِتھ، یہِ چھُ سروے کٔرِتھ، یہِ چھُ ایکسپیرمنٹ کٔرِتھ۔ اتھ پٮ۪ٹھ چھُ تحقیٖق کوٚرمُت۔ اس لیے ہیٚیِو عقلہِ کٲم، بدلٲیِو پنُن طرزِ زندگی، کھٮ۪ن چٮ۪نٕکۍ طریٖقہٕ بدلٲیِو، زندگی گُزارنٕکۍ طریٖقہٕ بدلٲیِو، پنُن پان کٔرِو ایکٹیویٹ، پیدل پکنس دِیِو ترجیح، فزیکل ایکٹیویٹی بڑٲیِو، کٲم کار کٔرِو، کھٮ۪ن چٮ۪نٕکۍ طریٖقہٕ بدلٲیِو، کھٮ۪ن چیٖزن پٮ۪ٹھ کٔرِو تحقیٖق، یِم تۄہہِ بہتر طاقت دِن، فٲیدٕ دِن، تِمے کھیٚیِو، یِم تۄہہِ یَڈے یٲژ برن تہٕ وزن بڑراون، تِمن نِش کٔرِو پرہیز کرنٕچ کوٗشِش۔ تُہۍ وٕچھِو، تُہۍ ہیٚکِو یِمو بجو بٮ۪ماریو نِش پنُن پان بچٲیِتھ۔ یِم ییٚتہِ بجہِ بٮ۪مارِ پھٔہلان چھُ، دِلٕکۍ دٲدۍ چھِ، ہارٹ اٹیک چھِ زیادٕ گژھان، شُگر چھُ بڑان، بۄکہٕ ہٕنٛدۍ دٲدۍ چھِ، اِوٕن کہِ کینسر چھُ، یِم سٲری چھُ صرف تہٕ صرف سانہِ لایف سٹایلٕکۍ وجہ سۭتۍ۔ اس لیے میون مٲنِو، پنُن پان بدلٲیِو، پنٕنۍ طریٖقہٕ بدلٲیِو، مہٕ روٗزِو ہمیشہِ دواہس۔ السلام علیکم۔